پترو پترو اوس یہِ کران مارٕ کھنٛڈس جناب۔ پرٛٮ۪تھ ماتم سرایہِ منٛز اوس گژھان پترو پترو، مگر سٲنۍ کَن چھِنہٕ بوزان، تِم سزا چھِ وٕنکٮ۪ن تہِ گژھان۔ اچھا۔ آ، یہِ آسہِ اَتھ قید خانس منٛز تہِ وٲژمٕژ۔ ذٲکِر اوس وَنان، اثر اوس تٔتۍ امام علیہ الصلوۃ والسلام کران۔ رَس رَس ؤنۍزیو۔ أمِس پیوٚو پرٛٮ۪تھ شہیٖدس واتُن۔ کِتھ وَنہٕ شُہروٗ گۄلا نعوذ باللہ ستتھ من اوس بہار۔ بہٕ کَرٕ ژھوٚر، تُہۍ بامبر ییٖزیو نہٕ، مےٚ چھِ تَگان یَکدَم تہِ تھاونہِ مرثی۔ کِتھ وَنہٕ شُہروٗہُک گۄلا، نعوذ باللہ ستتھ من اوس بہار۔ 70 من زنجیٖر چھُنہٕ سہل کتھا۔ کیٛاہ چھُ کرُن اتھ؟ سُے نوٗر خلقس بے آرے مظلوٗمس کرُن ہس بے آر۔ خدا سوٗزِن رحمت خواجہ باقرس، ییٚمۍ یہِ مصحفِ قدرت ؤنۍمٕژ چھِ، ییٚمۍ بیان کٔرۍ اتھ منٛز سٔتمِس امام سٕنٛدۍ یِم جملہٕ۔ اما رحمت سوٗزِن میرزا صٲبس کہِ أمۍ کتھ اندازس منٛز چھُ ووٚنمُت، سُے نوٗر خالق مظلوٗمس کر بے آر۔ وُچھُن پیوس 7 ؤری تَمہِ قٲد خانُک گٹہٕ۔ وُچھُن پیوس 7 ؤری تس تَمہِ قٲد خانُک گٹہٕ کار۔ سبحان اللہ، بس زٕ کتھٕ ونہٕ۔ دپان شخص اکھ تھووُکھ بند أتھۍ دیٖنِ اسلامس پٮ۪ٹھ، أتھۍ دیٖنِ اسلامس پٮ۪ٹھ، یتھ ہمیشہِ ظُلمہٕ لار، ییٚلہِ دیٖن زیادٕ گژھِ، اتھ چھِ ظُلمہٕ لار۔ اسہِ چھُ میٖراث جد سُنٛد، حضرت آدمسٕے پٮ۪ٹھ چھِ اسہِ یہِ ظُلمہٕ لار پتہٕ۔ اما ییٚلہِ بند تھووُکھ اکھ نفر، أمِس اوس بیٛاکھ دوس۔ دوٚپُن، بہٕ گژھٕ آز اتھ، یتھ منٛز یہِ دوس أمۍ سُنٛد قٲد خان تھووُکھ۔ دوٚپُن، بہٕ گژھٕ أمِس مُلاقاتس۔ یہِ ترٛووُکھ۔ ییٚلہِ یہِ نزدیٖک ووت أمِس نِش، یہِ وُچھُن جیلس، اثر وُچھُن یہِ کران۔ دوٚپنس، وَن سا خبر۔ دوٚپنس، کٕہٕنٛز خبر وَنہٕ؟ دوٚپنَس، "پَنٕنۍ بہٕ آسَے ژےٚ مُلاقاتَس۔" دوٚپنَس، "نہ، بہٕ وَنَے خبر، مگر پَنٕنۍ وَنَے نہٕ کینٛہہ۔" دوٚپنَس، "ژٕ کٕہٕنٛز وَنَکھ؟" دوٚپنَس، "میون آگ چھُ سٔتِم اِمام علیہ الصلوۃ والسلام۔ ژٕ اَدٕ وَن تٔمۍ سٕنٛزٕے۔" دوٚپنَس، "بہٕ وَنَے۔" سُہ تھووُکھ نہٕ نکھٕ سُہ آگہٕ میون تھووُکھ نہٕ نکھٕ سُہ تھووُکھ نہٕ نکھٕ یُتھ لوسان آسہِ کَڑِ یوٚتھ نہٕ۔ اَدٕ کیٛاہ اوس آگہٕ سون سٔتِم اِمام اَتھ قید خانَس منٛز کران؟ اَدٕ اوس زنجیٖرن سُہ۔ سُہ مظلوٗم اوس زنجیٖر۔ یِم زنجیٖر اوس شان دِوان، بیٚیہِ کُس پَلو اوسُس گردِ ہُنٛد، یہِ اوس وُرُن ترٛاوان، دۄہچہِ بانٛگہِ روٚس وٕچھُن اِمام غٲب گوٚمُت تٔمۍ زِندان۔ باندر اوس نہٕ وَدنہِ۔ دوٚپُن، خۄدایا، کٔمۍ مٕژرِس جیوار آسمان، پیوٚو آسمانَے۔ وَن ہے پوٚز خلقس، ژوٚل اِمام تہٕ مارنم صافَے۔ نٮ۪بر درٛاو، پھیٖرِتھ ژاو منٛز بٲنٛدۍ وانس۔ وٕچھُن اِمام زنجیٖرو سان أنۍنس حیرٲنی۔ اما پایہِ مُبارک رٔٹِن اِمامس علیہ السلامس وسلامس، دوٚپنس، آگہٕ میانہِ، بہٕ سم ژپنِس تُہُنٛد غلام، مےٚ ؤنِو کوٚت گٔیو؟ بیٚیہِ یہِ کیٛاہ سیٖلا چھُس وٕچھٲنی؟ اما ییٚلہِ یہِ سوال أمۍ بانٛڈٕ رٲچھ کوٚر، یِمام چھُ وٕچھان یورٕ، اورٕ چھُ وٕچھان بانٛڈٕ رٲچھ، یِمام تہِ چھُ وَدان، بانٛڈٕ رٲچھ تہِ چھُ وَدان۔ دَپان، مقصوٗد صٲب، روزکھ نا یہِ سادٕ؟ زوالہ روز یہِ سادٕ، خۄدا کٔری زیارت نصیٖب۔ دوٚپنَس، کیٛاہ وَنَے بانٛڈٕ رٲچھو، مےٚ ہا تُجِم دُنیا۔ تُجِم دُنیا۔ آے بانٛڈٕ رٲچھو، تُجِم منٛز دُنیا۔ آے بانٛڈٕ رٲچھو، مےٚ تُجُم یَتھ بٲزگار دُنیا سٮ۪ٹھاہ۔ مےٚ بوز یِم دُنیا۔ سوالس ووٚننس جواب۔ مےٚ ووت یِم دُنیا۔ أمۍ اوس سوال کوٚرمُت، کوٚت گوٚو؟ بیٚیہِ۔ دوٚپنس، باندرا چھو، بہٕ چھُس خۄداے سُنٛد ہۄجہِ۔ کرٕنۍ ؤصیت گٔیاس دوٚپنس، آگہٕ میانہِ، ژےٚ پُشرُتھ امانت تہٕ امامت امام رضاہس، مگر باندرس ییٚلہِ أمِس نظر ترٛٲو، أمِس وُچھُن لباس پارٕ پارٕ گوٚمُت، یہِ چھُ دۄدریومُت۔ دوٚپنس، آگہٕ میانیو، چھُو نہٕ مدیٖنہٕ کینٛہہ سۭتۍ۔ ییٚتہِ چھُو نہٕ کانٛہہ سہارٕ۔ ہسا جبلال روز استاد، دوٚپنس، آگہٕ میانیو، مٔرۍ کراوُکھ۔ تُہۍ مٔرِوَے کراوُکھ۔ دوٚپنس، محبہٕ مےٚ واتہِ نوٗرِ عین کفن ہٮ۪تھ، محبوب جان دِمہٕ یامے۔ زٕ مصرٕ ونہٕ، کیازِ ییٚمۍ چھِ امام حسن مجتبیٰ سُنٛد زہر پومُت یاد۔ خدا کٔرنو یہِ زیارت قبوٗل۔ وَن تانۍ پھِرس زہرن سبزی تہٕ یِمو أمۍ پوٚر کلمہ۔ پھیوٗر مرنہٕ نِش شاندٕ قبرے نما، پانے زنجیٖر پھیوٗر، ییٚلہِ پھیوٗر سُہ بُلند پایے۔ اما ذٲکِر ونان، منٛز بہٕ یِوان موٗد یِوان۔ ہاوُن اوس دِنہٕ اکھ۔ زدٕ بٲنۍ مانس منٛز وفات کوٚر، یِمو نو کھۄرمہٕ کوٚر نا أمۍ اظہار۔ ییٚلہِ اکھ کھۄرمہٕ دوٚپنس، یُس یہِ باندر وۄچھ آو، دوٚپنس، یا امام، از دوٚپ ہاو نوٚم کھۄرمہٕ کھیٚنۍ سٲری۔ امام چھُ بیان کران باندر وۄچھِس، دوٚپنس، باندرا چھِ یہِ سٲری کھۄرمہٕ کران اثر، تہِ کرِ اکھ کھۄرمہٕ تہِ۔ دوٚپنس، اکھ کھۄرمہٕ کرِ تہِ اثر، یہِ سٲری کھٮ۪تھ تہِ، یُس اثر گژھِ، سُہ کرِ اکھ کھۄرمہٕ تہِ۔ منٛزٕ بوٗنۍ وان موٗد یِوان۔ ہاوُن اوس دِلس اکھ۔ اور کیٛاہ ووٚن ہارون رشیدن؟ دوٚپنکھ، موٗدے تہٕ تُلہٕ نہٕ۔ چھَنہٕ لۄکٕٹ پام، نیایون سایون مسافر مزار۔ اِشارٕ چھُ یہِ دِوان۔ کیٛاہ؟ دوٚپنکھ، پکٮ۪س نہٕ کینٛہہ پاس جدٕ سُنٛد پاس۔ اتھ چھُ وطن مزارے، یِمن چھُ میٖراث وطن مزار۔ پام لاجن نِنہِ، کۄس پام دِژٕن؟ پکٮ۪س نہٕ کینٛہہ جدٕ سُنٛد۔ چھُکھ میٖراث وطن مزار۔ کیٛاہ پام دِژٕن؟ دوٚپنکھ، کینٛہہ پکٮ۪س نہٕ جدٕ سُنٛد۔ یِمن چھُ بیٚیہِ کیٛاہ پام دِژنکھ؟ دوٚپنکھ، میونُکھ نہٕ قبروار شاہ۔ حقدارے منٛز مدینہ۔ میونُکھ نہٕ قبروار شاہ۔ منٛز بس، صلی اللہ علیک یا ابا عبداللہ۔ منظور صٲبا، یِتھے پٲٹھۍ روز۔